تبارک و تعالیٰ سُنٛد چھُ انتہٲئی احسان اور عظیم منت کہ رب کائناتن چھِ اَسہِ کامیٲبی ہٕنٛدۍ مختلف وسائل فراہم کٔرمٕتۍ اور بے شمار نعمت چھِ رب کائناتن اَسہِ عطا کٔرمٕژ۔ یِمن ہُنٛد شمار کرُن ناممکن چھُ، یتھ گواہ چھےٚ قرآنٕچ متن۔ اور مختلف نعمت ییٚمہِ اعتبار، یِتھ کٔنۍ بہٕ بار بار چھُس عرض کران کہ رب کائنات سٕنٛز چیٖزن باقین چیٖزن پٮ۪ٹھ اہمیت دِنۍ، اتھ چھِ یِہے حکمت آسان کہ رب کائنات چھُ یژھان پرٛٮ۪تھ کانٛہہ میون بندٕ گوٚژھ جنتس اندر داخل گژھُن۔ اگر أکِس بندس تگہِ أکِس نعمت نِش فٲیدٕ تُلُن، یہِ گژھِ اپٲرۍ جنتس۔ اور بیٚیِس بندس تگہِ بیٚیِس نعمتس بیٚیِس طریٖقس منٛز فٲیدٕ تُلُن، یہِ گژھِ اپٲرۍ جنتس۔ اور یِمو نعمتو اندر یۄس اَسہِ أزِچ نعمت تقاضہٕ چھُ کران یتھ جمعہس پٮ۪ٹھ، یُس صحابن ہُنٛد طریٖقہٕ منہج تہِ اوس، سُہ گوٚو یتھ رٮ۪تس اندر أسۍ آز زندگی گُزاران چھےٚ ماہِ رجب، یُس حرمت وول رب کائناتن چھُ قرار دیُتمُت قرآن کریمس اندر۔ اور امہِ پتہٕ شعبان، یتھ فضیلت کٔر بیان رسول اللہ صلی اللہ علیہ وسلم۔ اور تمہِ پتہٕ رمضان، یس بالکل معروف چھِ کہ رمضانٕچ اہمیت کیٛاہ چھِ۔ اور امہِ پتہٕ شوال، تتھ پنٕنۍ اہمیت دِژمٕژ اللہ تعالیٰ ہن اور محمد رسول اللہ صلی اللہ علیہ وسلم۔ گویا رجبس پنٕنۍ اہمیت، یہِ تھوٚمُت حرمت وول رب کائنات۔ شعبانس اندر فرمو رسول اللہ صلی اللہ علیہ وسلم کہ زیادٕ زیادٕ روزٕ تھٲیِو شعبانس اندر، رمضان برونٛہٕے۔ گوٚو اتھ پنٕنۍ فضیلت روزو اعتبار۔ رمضانس پنٕنۍ فضیلت کہ اتھ اندر قرآن گوٚمُت نازل، بیٚیہِ چھِ اتھ اندر روزٕ فرض۔ یعنی امہِ پتہٕ شوال، تتھ اندر شٮ۪ن روزن پنٕنۍ فضیلت۔ گویا یہِ سورُے مختلف فضیلت چھُ رب کائنات یژھان کہ مسلمان گوٚژھ ذمہٕ دار بنُن رب کائناتس۔ یعنی أمِس چھےٚ ذمہٕ دٲری تمام رٮ۪تن ہٕنٛز۔ اور علماءن ہُنٛد اکھ قول چھُ معروف، "کیف یتقی من لا یدری ما یتقی۔" اے انسان، اگر ژٕ یژھان چھُکھ یِمن نعمتن ہُنٛد فٲیدٕ حاصل کرُن، ژٕ کِتھ کٔنۍ ہٮ۪ککھ کٔرِتھ ییٚلہِ نہٕ ژےٚ یہِ نعمت سمجھمٕژٕے چھَتھ؟ گوٚو یِمن رب کائنات سٕنٛدٮ۪ن نعمتن، یتھ اندر اسہِ وننہٕ آو رمضانس اندر چھو اکھ رات ساسو رٮ۪تو ہٕنٛدِ کھۄتہٕ بہتر۔ شعبانس اندر پن روزن ہٕنٛز فضیلت کٔر الگ بیان رسول اللہ صلی اللہ علیہ وسلم۔ رجب تھوو حرمت وول رب کائناتن ییٚمہِ اعتبار کہِ یِم رُکن گۄنہو نِش۔ شوالس اندر فرمووُکھ ییٚمۍ شےٚ روزٕ تھٲے زن تھووُن سورُے ؤری روزٕ دار۔ مگر یہِ سورُے کر واتہِ پایہِ تکمیلس أکِس مُسلمانس خٲطرٕ؟ ییٚمہِ ساتہٕ یہِ امہِ چیٖزُک علم حٲصِل کرِ۔ توے اوس صحابہن ہُنٛد منہج، یُس منہج تِمن دیُت محمد رسول اللہ صلی اللہ علیہ وسلم، تمام رٮ۪تن ہٕنٛز فضیلت ٲسۍ تمہِ رٮ۪تہٕ برونٛٹھٕے سمجھاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی شعبانس چھِ فضیلت، یہِ ٲسۍ نہٕ شعبانس کُن مؤخر کران رسول اللہ صلی اللہ علیہ وسلم، یہِ ٲسۍ رجبس منٛزٕے سمجھاوان۔ رمضانٕچ فضیلت ٲسۍ شعبانس اندرٕے سمجھاوان۔ تاکہ یِہے کیف یتقی من لا یدری ما یتقی۔ اے انسان، اگر ژٕ یژھان چھُکھ فٲیدٕ تُلُن امہِ نعمت نِش، ژٕ ہٮ۪ککھ نہٕ تُلِتھ ییٖتِس کالس نہٕ ژٕ امہِ نعمتُک علم کرکھ حٲصِل، ژٕ سمجھکھ یہِ نعمت کیٛاہ چھِ۔ اور اس لیے چھُ آز اَسہِ تقاضہٕ، انشاءاللہ تعالیٰ، یِہے یہِ ماہِ رجب یتھ اندر أسۍ آز پنٕنۍ زندگی گُزاران چھِ، اتھ متعلق کیٛاہ اوس اسلافن ہُنٛد فہم، شعبانٕچ کیٛاہ فضیلت چھےٚ اور شعبان پتہٕ رمضان کِتھ کٔنۍ گوٚژھ أکِس مُسلمان سٕنٛزِ زندگی اندر داخل گژھُن۔ گویا شعبانس متعلق چھُ معروف کہ رب کائنات سُنٛد قول چھُ یِہے قرآن کریمس اندر، یعنی رب کائناتس برونٛٹھ کنہِ یُس رٮ۪تن ہُنٛد تعداد چھُ، ان عدة الشهور عند الله 12 شهرا۔ ینہٕ پٮ۪ٹھ رب کائناتن آسمان و زمین تخلیق کوٚر، تنہٕ پٮ۪ٹھ فرماوان رب کائنات اوس رٮ۪تن ہُنٛد تعداد 12، یُس شروع چھُ گژھان محرم پٮ۪ٹھ۔ یُس سولر کیلنڈر اعتبار چھُ جنوری یُک آسان گۄڈٕنیُک دۄہ یُس رات اوس، اتھ چھنہٕ کانٛہہ اعتبار قرآن و سنتس پٮ۪ٹھ، یہِ چھُ سمجھُن۔ آ، انسان ونہِ معاملاتی طور پر، وۄنۍ حض ژاو سولر کیلنڈر اعتبار اکھ نوٚو ؤری، بہٕ کرٕ اکھ اصل زندگی شروع، سُہ چھُ ٹھیٖک۔ مگر یہِ گوٚژھ نہٕ سمجھُن یِہے چھِ شروعات، نہ۔ شروٗعات چھُ ماہِ محرم پٮ۪ٹھ، یُس رۄبِ کائناتن بیان کوٚر۔ گۄڈٕنیُک رٮ۪تھ چھُ اسلٲمی رٮ۪تھ، سُہ چھُ ماہِ محرم۔ محرم، صفر دوٚیِم، ربیع الاول، ربیع الثانی، جمادی الاولیٰ، جمادی الاخریٰ، رجب، یتھ اندر أسۍ آز پنٕنۍ زندگی گُزاران چھِ، گوٚو یہِ چھُ اسلٲمی کیلنڈرُک سٔتِم رٮ۪تھ۔ امہِ پتہٕ چھُ شعبان، ییٚمیُک أسۍ ادراک کرو حٲصِل، سُہ گوٚو اسلٲمی کیلنڈرُک ٲٹھِم رٮ۪تھ۔ پتہٕ گوٚو رمضان نٔیِم رٮ۪تھ، شوال دٔہِم، پتہٕ گوٚو ذوالقعدہ اور ذوالحجہ۔ یِم چھِ 12 رٮ۪تھ، یِم رۄبِ کائناتن ینہٕ پٮ۪ٹھ زٔمیٖن و آسمانٕچ تخلیٖق گٔے، تنہٕ پٮ۪ٹھ چھُ یِمن رٮ۪تن ہُنٛد تعداد 12، یُس شروٗع گژھان محرم پٮ۪ٹھ، ختم گژھان ذوالحجس پٮ۪ٹھ۔ اور یِموٕے رٮ۪تو اندر فرمو رۄبِ کائناتن ژور چھِ حرمت وٲلۍ۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ اکھ چھُ، یعنی ترٛےٚ رٮ۪تھ چھِ پَے در پَے یِوان، سُہ گوٚو ذوالقعدہ، ذوالحجہ اور محرم۔ یِم چھِ ترٛٮ۪نوَے رٮ۪تھ اِکوَٹَے یِوان حرمت وٲلۍ رٮ۪تھ۔ اور حرمت وٲلۍ رٮ۪تھ سمجھِو زیو کیٛاہ چھِ۔ رۄبِ کائناتن کیٛازِ تھٲے یِم حرمت وٲلۍ؟ مُسلمانس چھُ یِمن رٮ۪تن ہُنٛد تعظیٖم واجب۔ واجب مُراد گوٚو، اگر باقین رٮ۪تن اندر کُنہِ گۄناہس کانٛہہ نحوست چھےٚ، یِمن رٮ۪تن اندر چھےٚ زیادٕ نحوست گۄناہ۔ اور یِم ٲسۍ، تُہۍ کٔرِو حٲرٲنی، مُشرکیٖنِ مکہ تہِ ٲسۍ یِمن رٮ۪تن تعظیٖم کران، یہِ سمجھِو۔ مُشرکیٖنِ مکہ، تِم تہِ ٲسۍ ونان کہِ آز پزِ نہٕ گۄناہ کرُن یِمن حرمت والٮ۪ن رٮ۪تن اندر۔ تِم تہِ ٲسۍ کھوژان رۄبِ کائناتس۔ اور پتہٕ ییٚلہِ أسۍ پننہِ زندگی پٮ۪ٹھ نظر ترٛاوو، أسۍ چھِنہٕ وۄنۍ وارٕ وارٕ رمضانس تہِ تعظیٖم کرنٕے، پتہٕ چھَنہٕ ژورن حرمت والٮ۪ن رٮ۪تن ہٕنٛز کتھ۔ بلکہِ بہٕ کرٕ یہِ تہِ عرض، بدقسمتی سان واریاہن مُسلمانن چھَنہٕ پتہ تہِ آسان آز چھِ حرمت وٲلۍ رٮ۪تھ چلان۔ گوٚو یہِ گژھِ تھاوُن یاد، محرم، ذوالقعدہ، ذوالحجہ، یِم چھِ ترٛٮ۪نوَے پَے در پَے حرمت وٲلۍ رٮ۪تھ۔ اور فرمو رسول اللہ صلی اللہ علیہ وسلمو، بیٛاکھ رٮ۪تھ چھُ حرمت وول، یُس نہٕ یِمن سۭتۍ رلان چھُ کینٛہہ، اَتھ سۭتۍ چھُنہٕ یِوان، سُہ چھُ منٛز باگ یِوان، سُہ گوٚو رجب، یَتھ اندر أسۍ آز پنٕنۍ زندگی گُزاران چھِ۔ گوٚو یہِ گٔژھ پتہ آسٕنۍ آز مُسلمانس کہِ یہِ چھُ ماہِ رجب، آز پزِ مےٚ کم سے کم حیا کرُن رۄبِ کائناتس برونٛٹھ کنہِ، بہٕ گوٚژھُس نہٕ گۄناہ گار آسُن۔ گوٚو یہِ چھُ اکھ تعظیٖم أکِس مُسلمانس کہِ أمِس چھُ رجبس یعنی تعظیٖم کرُن، أمِس چھُ رجبس مُتعلق خصوٗصاً روزُن محتاط، احتیاط برتُن کہِ مےٚ گوٚژھ نہٕ آز یتھ رٮ۪تس گۄناہ گژھُن۔ امہِ پتہٕ چھُ شعبان۔ شعبان چھُنہٕ حرمت والٮ۪ن رٮ۪تن اندر، مگر کیٛاہ اتھ مُتعلق چھا پتہٕ مُسلمانس سونٛچُن، چلو رجبس رُکہٕ بہٕ، پتہٕ رُکو بہٕ رمضانس، اگر مےٚ کانٛہہ گۄناہ کرُن چھُ، سُہ کرو شعبانس اندر۔ اور شعبانٕچ فضیلت چھِ امہِ کھۄتہٕ زیادٕ، یۄس بیان کٔر محمد رسول اللہ، یُس بہٕ عرض کرٕ تۄہہِ برونٛہہ کنہِ۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، راوی اسامہ ابن زید رضی اللہ عنہما، یِم دۄنوَے مٲلۍ پٔتٕر صحابی ٲسۍ، زید بن حارثہ تہِ اور اسامہ بن زید۔ زید بن حارثہ آزاد کردہ غلام محمد رسول اللہ، ییٚمِس ونان ٲسۍ زید بن محمد۔ یوٗتاہ اوس أمِس تعلق رسول اللہ صلی اللہ علیہ وسلم، مگر پتہٕ آیہِ قرآنس اتھ اندر نہی، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ نہ حض چھِو کٲنٛسہِ ہٕنٛدۍ مٲلۍ، یعنی یہِ چھُ آزاد کردہ غلام، یہِ مہٕ کٔرِن منسوب محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد بحیثیت نیٚچوٗ۔ اور یہِ چھُ سمجھُن، اسلامس اندر چھُ واریاہ، یعنی کیٛاہ ونو، یہِ ٲسۍ أسۍ راتھ، استاد اوس کران یہِ ذکر حض، کتاب الرضاع ٲسۍ أسۍ پران، پتہٕ اوس تتھ اندر ونان دۄدٕکۍ رشتہٕ چھِ یِوان پرنہٕ فقہی کتابن اندر، ییٚلہِ کتاب الرضاع پرو یا کتاب الرضاع تہِ چھِ اتھ بیٛاکھ طرف، یعنی یُس أسۍ طریٖقہٕ ہٮ۪کو پٔرِتھ۔ پتہٕ چھِ تتھ اندر ونان علماء، اتھ منٛز پزِ واریاہ احتیاط برتُن کہِ کُنہِ جایہِ ما چھُ کٲنٛسہِ دۄدٕ رشتہٕ بنیومُت۔ کیازِ کانٛہہ کٲنٛسہِ کُن منسوٗب کرُن، پتہٕ تِمن اندر نکاح کرُن، یہِ چھُ واریاہ خطرناک مسلہٕ آسان دیٖنِ اسلامس اندر۔ بلکہِ رسول اللہ صلی اللہ علیہ وسلمو پھٕٹرٲے کینٛژن بٲژن ہٕنٛدۍ رشتہٕ، کیازِ تِمو اوس دۄدٕ رشتہٕ آسان۔ کُنہِ ساتہٕ ٲس یِوان کانٛہہ، یا رسول، مےٚ حض چھُ ییٚمِس نِش دۄد چوٚمُت، أہنٛزِ ماجہِ نِش، یا کانٛہہ، یہِ حض یہِ سٹرینجر خاتوٗن ٲس آسان، مےٚ حض چوٚو أمِس نِش دۄد، پتہٕ حض گوٚو اَسہِ نکاح۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نکاح کٔرِتھ، یِم ٲسۍ بٲژ آسان، دَپان اوسُکھ، تۄہہِ پھُٹوٕ رشتہٕ، تۄہہِ چھُ پردٕ کرُن أکِس اکھ نِش، تُہۍ ہیٚکِو نہٕ نکاح کٔرِتھ۔ یہِ حض نہ پردٕ نہٕ کینٛہہ، تُہۍ ہیٚکِو نہٕ نکاح کٔرِتھ کینٛہہ، کیازِ تُہۍ چھِو بارٕنۍ پانہٕ ؤنۍ بنیمٕتۍ اَمہِ دۄدٕ سۭتۍ۔ گوٚو، یہِ گژھِ سمجھُن کہِ اسلامس اندر یہِ رشتہٕ منسوٗب کرُن، چاہے نسبہٕ ذٔریعہٕ ٲسِن، رضاعہ ذٔریعہٕ ٲسِن، یہِ چھُ صرف گژھان تِتھے کٔنۍ یہِ رشتہٕ، یِتھ کٔنۍ ہیٚچھنٲے اللہ تعالیٰ ہن اور محمد رسول اللہ۔ کیازِ أسۍ چھِ اتھ منٛز واریاہ لینینسی ترٲومٕژ۔ أسۍ چھِ غیر محرمن ونان کُنہِ ساتہٕ، یِم چھِ یہِ حظ یِم اسہِ بیٚنہِ، بیٚنہِ ونان، یہِ چھُ مےٚ بوے، غیر محرمن۔ اور یِم پنٕنۍ محرم رشتہٕ آسان، تِم سمجھان وۄپر أسۍ۔ بہرحال، اسامہ زید بن حارثہ رضی اللہ تعالیٰ عنہ، یہِ اوس نہٕ امہِ مکُک کینٛہہ، یہِ اوس بدل اکہِ دوٗر علاقہٕ۔ پتہٕ نیوٗ یہِ ڈاکوو اکہِ ساتہٕ، پتہٕ ووت یہِ لاسٹس کنوٗکھِ بیٚیِس علاقس منٛز، پتہٕ بنیو یہِ خدیجہ رضی اللہ تعالیٰ عنہ غالباً، تِمن بنیو یہِ تہِ غلام ہیوٗ، تِمو یہِ مٔلۍ۔ پتہٕ کوٚرُکھ گفٹ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ وٕچھِو تُہۍ کیٛاہ اوس طریٖق رسول اللہ صلی اللہ علیہ وسلم۔ یہِ وٕچھِو تُہۍ تاریٖخس اندر یہِ واقعہ پیغمبرن، انبیاہن سۭتۍ یوت یِم گژھان۔ تُہۍ سمجھِو، یہِ اوس لۄکُٹ بچہِ، یہِ رو۔ پتہٕ نیوٗ أکۍ علاقن، پتہٕ گوٚو بیٚیِس علاقس منٛز، لاسٹس ووت محمد رسول اللہ۔ یہِ اوسُس قٕسمت۔ پتہٕ بوٗز اکہِ دۄہ یِہنٛدِ مٲلۍ ماجہِ کہِ اَسہِ چھُ بچہِ فلٲنۍ جایہِ دپان۔ تَلہٕ حظ تُہۍ سمجھِو، اگر یہِ بچہِ وۄنۍ واریاہے کٲلۍ أمِس مٲلِس ماجہِ سۭتۍ رلہِ، یہِ کوتاہ خۄش تہٕ مسرت گٔژھ أمِس یِنۍ۔ مگر یُتھُے یہِ مول موج أمِس نِش واپس آو، فرموس، اے زید بن حارثہ، ژٕ اوسُکھ رومُت اَسہِ، وۄنۍ لوٚبُکھ ژٕ اَسہِ، وۄنۍ یہِ سا ژٕ اَسہِ پنُن گرٕ واپس۔ اور ظٲہِر چھِ کتھ، پرٛٮ۪تھ کانٛہہ ولد، پرٛٮ۪تھ کانٛہہ اولاد ییٚلہِ مٲلِس ماجہِ رٲیِتھ لبہِ، یہِ چِمٹہِ یِمن سۭتۍ۔ مگر رسول اللہ صلی اللہ علیہ وسلم دوٚپُس، آ، اگر یہِ پننِس مٲلِس ماجہِ سۭتۍ گژھِ، گژھِ، مےٚ چھُنہٕ کانٛہہ حرجہِ۔ مگر تاریٖخس اندر لٔبِو تُہۍ یہِ واقعہ صرف انبیاء کرام علیہم الصلوۃ والسلامن سۭتۍ۔ کینٛہہ مون نہٕ واپس گژھُن زید بن حارثہ رضی اللہ تعالیٰ پننِس مٲلِس ماجہِ۔ فرمووُکھ، یُس سلوٗک مےٚ سۭتۍ کران چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، یہِ چھُ انسٲنیتُک کمال کہِ بچہِ چھُنہٕ مانان پننِس مٲلِس ماجہِ نِش گژھُن۔ تِم ٲسۍ نہٕ ظٲلِم، اللہ تعالیٰ بچٲیِن، مگر تمہِ کھۄتہٕ زیادٕ ٲسۍ غلامس کران قدر محمد رسول اللہ صلی اللہ علیہ وسلم۔ تٔمۍ کٔر غلٲمی ہٕنٛز زندگی پریفر گُزارٕنۍ بنسبتہِ کہِ بہٕ کیٛاہ گژھٕ واپس پننِس مٲلِس ماجہِ نِش آزاد زندگی گُزارٕنۍ۔ یہِ کوٚر آزاد محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور اُہُنٛدُے اوس نیٚچوٗ اسامہ ابن زید رضی اللہ تعالیٰ۔ توے ووٚن مےٚ رضی اللہ عنہما، یعنی اسامہ بن زید اور زید بن حارثہ، یِم ٲسۍ دۄنوَے صحابی رضی اللہ عنہما۔ یِہے یتھ حدیث مبارکس کران روایت، قال قلت یا رسول اللہ صلی اللہ علیہ وسلم، لم ارک تصوم من شہر من شہور ما تصوم من شعبان۔ یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ نہ حظ چھُس نہٕ تۄہہِ وٕچھان باقین رٮ۪تن بنسبتہِ یتھ شعبانس اندر۔ تیوٗت روزٕ دار چھُو تُہۍ باقین رٮ۪تن روزان، نفلی روزٕ، یوٗتاہ تُہۍ شعبانس اندر چھُو روزدر روزان۔ نفلی روزٕ حظ، نفلی روزٕ۔ چاہے ایامِ بیٖض ٲسِن، ژٔنٛدٕروار، برٛٮ۪سوار ٲسۍ اکثر رسول اللہ صلی اللہ علیہ وسلم روزدر روزان، مگر زیادٕ پہم ٲسۍ نفلی روزٕ روزدر آسان شعبانس اندر۔ أسۍ مُسلمان کیٛاہ چھِ شعبانس اندر ونان؟ روزیا أسۍ روزدر اسہِ منٛز؟ أسۍ چھِ ونان، اہن حظ، امہِ پتہٕ چھُ وۄنۍ رمضان روزنُے۔ یِہے سوال کوٚر اسامہ ابن زید رضی اللہ تعالیٰ، یُس شعبان سانہِ زندگی اندر ییٚمہِ پتہٕ یِنہٕ وول چھُ۔ یا رسول، تُہۍ کیٛازِ چھِو روزان شعبانس اندر زیادٕ روزدار بنسبت باقی رٮ۪تن؟ قال رسول اللہ صلی اللہ علیہ وسلم، ذلك شهر يغفل الناس عنه بين رجب ورمضان۔ فرمو رسول اللہ صلی اللہ علیہ وسلم جواب، فرموس، تتھ چھُ وجہ یِہے، یہِ چھُ سُہ رٮ۪تھ یتھ اندر لُکھ چھِ زیادٕ غٲفل روزان، کیازِ یِم چھِ سمجھان، وۄنۍ کرٕ بہٕ پنٕنۍ تشریح، امہِ پتہٕ چھُنہٕ تہِ لیکھِتھ کینٛہہ، امہِ پتہٕ چھُ، اتہِ چھُ لیکھِتھ صرف یہِ ہسا چھُ رجبس تہٕ رمضانس درمیان یہِ رٮ۪تھ، شعبان۔ تشریح چھِ اتھ یہِ کران علماء کرام، رجب یُس سانہِ زندگی اندر از رٮ۪تھ چھُ چلان، یتھ متعلق چھُ مسلمان ونان یہِ چھُ حرمت وول رٮ۪تھ، از پزن نہٕ گۄناہ کرٕنۍ۔ سۄ گٔے پتہٕ بیٛاکھ کتھ، أسۍ چھِنہٕ امیُک لحاظ تہِ کران، رجبُک لحاظ تہِ گۄناہ وِزِ۔ اہن حظ، کُس مسلمان چھُ ونان از حظ چھُ رجب، از پزن نہٕ گۄناہ کرٕنۍ؟ بلکہ اکثرن چھنہٕ پَیی رجب چھُ حرمت وول رٮ۪تھ۔ الا ماشاء اللہ، یِمن رۄبن فہم دیُتمُت چھُ۔ گوٚو رسول اللہ صلی اللہ علیہ وسلم تھوٚو اسہِ نِش یہِ توقع کہِ مسلمانس نِش تھاو بہٕ توقع، رجبس کرن یِم لحاظ رژھ کھنٛڈ۔ مگر کران چھِنہٕ أسۍ، یعنی یِم کرن رجبس رژھ کھنٛڈ لحاظ۔ اور رمضانس چھِ أسۍ کٔرتھٕے، الحمدللہ۔ رمضانس منٛز چھِ أسۍ توتہِ، الحمدللہ، مسلمان معاشرس اندر ٲسِتھ لحاظ کران، بظٲہر چھِنہٕ گۄناہ کران۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، پتہٕ روٗد نا شعبان اتھ اندر۔ اتھ منٛز چھُ مسلمان روزان غافل۔ یہِ چھُ ونان، وۄنۍ چھُ رمضان یِنہٕ وولُے، وۄنۍ چھُ قرآن پرنُے، وۄنۍ پرو رمضانس۔ وۄنۍ چھےٚ روزٕ تھاونی، وۄنۍ تھاوو رمضانس۔ وۄنۍ چھُ صدقہٕ دیُنُے، وۄنۍ دِمو رمضانس۔ شعبانس کرو عٲشا فی الحال۔ رسول اللہ صلی اللہ علیہ وسلم دِژ یِہے علت۔ علت مراد چھِ ییٚتٮ۪ن وجہ۔ یِہے وجہ دیُت رسول اللہ صلی اللہ علیہ وسلم کہِ بہٕ کیازِ چھُس شعبانس اندر زیادٕ روزٕ تھاوان؟ کیازِ یہِ شعبان چھُ لایٹلی نیومُت مسلمان۔ شعبان چھُ ونان مسلمان، نہ چھُ یہِ حرمت وول رٮ۪تھ اور بیٚیہِ چھُ رمضان یِنہٕ وولُے، اس لیے کرو فی الحال گۄناہ۔ مگر زیادٕ عبادت ٲسۍ رسول اللہ صلی اللہ علیہ وسلم أتھۍ رٮ۪تس کران شعبانس اندر، یُس ییٚمہِ رٮ۪تہٕ پتہٕ یِنہٕ وول چھُ انشاءاللہ تعالیٰ۔ اور دوٚیِم فضیلت وٕچھِو کیٛاہ چھِ اتھ شعبانس، وهو شهر ترفع فيه الأعمال إلى رب العالمين۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ شعبان چھُ سُہ رٮ۪تھ یُس ییٚمہِ رٮ۪تہٕ پتہٕ یِنہٕ وول چھُ، رجب پتہٕ۔ فرمووُکھ، یہِ چھُ سُہ رٮ۪تھ یتھ رٮ۪تس اندر ؤریِچ اعمال چھِ تُہنٛزٕ ہیوٚر کھسان واجہِ۔ اللہ اکبر۔ یعنی شعبانٕے چھُ سُہ رٮ۪تھ یتھ منٛز پوٗرٕ ؤریِکۍ یہِ اَسہِ یِمو فرشتو چھُ آسان لیوٗکھمُت دٔچھنہِ سایڈٕ تہٕ کھوورِ سایڈٕ، یہِ چھِ یِم اتھ شعبانس اندر رۄبس برونٛٹھ کنہِ پیش کران۔ اکھ چھِ ییٚمِس بندٕ سُنٛد ؤریُک کارکردگی، أمۍ کیٛاہ کوٚر، گۄناہ چھِ آسان زیادٕ یا ثواب چھِ آسان زیادٕ۔ اور امہِ پتہٕ فرمو محمد، یتھ پٮ۪ٹھ گژھِ تشریح انشاءاللہ تعالیٰ، یہِ کیٛاہ مراد گوٚو۔ امہِ پتہٕ فرمو رسول اللہ صلی اللہ علیہ وسلم، فأحب أن يرفع عملي وأنا صائم۔ حدیث مبارکس اندر، اور بہٕ ہسا چھُس وۄنۍ روزٕ تھاوان شعبانس اندر امے موٗجوٗب، بہٕ چھُس ونان یتھ شعبانس چھِ عملہٕ کھسان ہیوٚر، بہٕ ہسا چھُس پسند کران کہِ میانہِ عملہٕ کھسن ہیوٚر یتھ صورتس منٛز کہِ تتہِ ہیٚکن فرشتہٕ ؤنِتھ، یہِ ہسا اوس وۄنۍ امہِ ساتہٕ روزدر محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ کۭژاہ تعظیٖم چھُ اَسہِ اَتھ شعبان کِس رٮ۪تس تہِ کَرُن۔ اور اَسہِ کوٗتاہ لایٹلی چھُ نیومُت شعبان، أسۍ چھِ وَنان وۄنۍ کَرو رمضانَس اندرٕے سورُے طے۔ پَتہٕ شیطان پروکیسٹِنیشن، یعنی پروکیسٹِنیشن چھِ أسۍ وَنان تاخیر کَرنَس، پگاہ کَرو، پگاہ کَرو۔ أمِس چھُ پَتہٕ رمضانَس اندر تہِ شیطان آسان وَنان، وَلہٕ وۄنۍ لاگَکھ پگہٕے پٮ۪ٹھ قرآن پَرُن۔ ییٖتِس کالَس یہِ پَتھ، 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 پَتھ گژھان، پَتہٕ گژھان 10-15 دۄہ، پَتہٕ دَپان یہِ، وۄنۍ کَتہِ ہٮ۪کہٕ بہٕ سورُے مۄکلٲیِتھ قرآن، وۄنۍ وٕچھو شیبہِ قدرٕکۍ دۄہ اِنشاءاللہ۔ توے چھُ رجبہٕ پٮ۪ٹھٕے ٲسۍ تیٲری کران محمد رسول اللہ۔ اور صحابہن ہُنٛد منہج تہِ چھُ یِہے کہِ صحابہ ٲسۍ رجبہٕ یوت نہٕ کینٛہہ، 6 رٮ۪تھ برونٛٹھ پٮ۪ٹھ تیٲری کران ماہِ رمضانٕچ۔ گوٚو یِم رجبٕچ تعظیٖم، یُس یہِ رجب چھُ آز چلان، امہِ پتہٕ شعبانٕچ تعظیٖم، امہِ سۭتۍ چھُ واضح گژھان اسہِ رمضانس کۭژاہ اہمیت چھِ۔ کیازِ یِم چھِ پریلیمنری سٹیپس بنان أکِس مُسلمانس رمضانس منٛز دٲخل گژھنہٕ خٲطرٕ۔ یعنی مُسلمان کِتھ کٔنۍ گوٚژھ رمضانس اندر دٲخل گژھُن؟ أمۍ گٔژھ رجبس منٛز تہِ آسٕنۍ عمل کٔرمٕژ، أمۍ گوٚژھ شعبانس اندر تہِ آسُن نفلی روزٕ تھٲومٕژ، پتہٕ گوٚژھ یہِ واضح طور پر فرما بردار یتھ رمضانس اندر دٲخل گژھُن۔ گوٚو رمضانٕچ اہمیت چھِ امہِ سۭتۍ واضح گژھان، یۄس وضاحت کٔر رسول اللہ صلی اللہ علیہ وسلم رجبس اور شعبانس۔ اور امہِ پتہٕ چھِ علماء کرام ترٛےٚ علت کرِ مےٚ بیان، کیٛاہ فرمو رسول اللہ صلی اللہ علیہ وسلمو شعبان کِس فضیلتس اندر۔ گۄڈٕنیُک وجہ فرمووُکھ أسۍ، یعنی رسول اللہ صلی اللہ علیہ وسلم کیازِ ٲسۍ زیادٕ روزدر روزان شعبانس؟ کیازِ لُکو اوس لایٹلی یہِ رٮ۪تھ نیومُت۔ لوٗکھ ٲسۍ ونان، وۄنۍ چھُ رمضان یِنہٕ وولُے، فی الحال کرو شعبانس آرام۔ گوٚو اکھ وجہ۔ دوٚیِم، یِہوٚے چھُ سُہ رٮ۪تھ یتھ رٮ۪تس اندر اعمال چھِ آسمانس کُن کھسان بندن ہٕنٛز۔ اور ترٛیٚیِم، رسول اللہ صلی اللہ علیہ وسلم فرمو امہِ موٗجوٗب روزدر روزُن، تاکہِ ییٚلہِ یِم اعمال ہیوٚر کھسن رۄبس برونٛٹھ کنہِ، اتہِ یی پیش کرنہٕ، رۄبا، ییٚمِس بندٕ سٕنٛز یِم ؤریِچ اعمال چھے، سُہ اوسُے وٕنکٮ۪ن روزدٔری ہٕنٛدِس حالتس اندر۔ توے چھِ شعبانس اندر زیادٕ نفلی روزٕ تھاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھُ گۄڈٕنِکِس حصس تشریح کران ابن رجب الحنبلی رحمہ اللہ، ونان کہِ رسول اللہ صلی اللہ علیہ وسلم کیازِ فرمو کہِ شعبانس اندر چھُس بہٕ روزدر روزان امہِ موٗجوٗب، کیازِ لوٗکھ چھِ آسان غافل اتھ رٮ۪تس اندر۔ ونان کیازِ، انہ اشق علی النفوس۔ تہِ کیٛاہ گوٚو؟ تہِ گوٚو کہِ شعبانس اندر چھےٚ فرما بردٲری نفسس تھوڑا گوٚبُے باسان۔ کیازِ؟ وٕچھِو کیازِ۔ رۄبِ کائناتن ییٚلہِ روزٕ کرِ نا فرض، یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ یِہوٚے چھِ سۄ آیات اصل قرآن مجیدٕچ، ییٚمہِ آیت سۭتۍ مُسلمانن پٮ۪ٹھ ماہِ رمضان چہِ روزٕ فرض گٔے۔ مگر اگر تُہۍ اتھ پٮ۪ٹھ غور و فکر کٔرِو، رۄبن فرموو، یا ایھا الذین آمنوا کتب علیکم الصیام۔ اے ایمان والیو، تۄہہِ پٮ۪ٹھ آیہِ روزٕ فرض کرنہٕ۔ اسہِ آو نا سمجھ؟ اسہِ آو نا واضح سمجھ روزٕ گٔے فرض؟ مگر رۄبن أنۍ بیہان سۭتۍ، کما کتب علی الذین من قبلکم، یِتھ کٔنۍ تۄہہِ برونٛٹھمٮ۪ن لُکن، یعنی یِم اسہِ برونٛٹھ قوم ٲسۍ، یِتھ کٔنۍ تِمن پٮ۪ٹھ تہِ مےٚ روزٕ فرض کرمژ آسہِ، تاکہِ تُہۍ بٔنِو تقویٰ گُزار۔ اگر أسۍ رۄب ونہِ ہا یُتُے، یا ایھا الذین آمنوا کتب علیکم الصیام لعلکم تتقون، اے ایمان والیو، روزٕ چھو فرض تاکہِ تُہۍ بٔنِو تقویٰ گُزار۔ اسہِ پٮ۪ٹھ گٔے نا توتہِ تہِ روزٕ فرض؟ مگر وٕچھِو قرآنٕچ فصاحت اور بلاغت کیٛاہ چھِ۔ رۄبن کیٛازِ ووٚن، کما کتب علی الذین من قبلکم، تِتھے کٔنۍ چھِ تۄہہِ پٮ۪ٹھ روزٕ فرض، یِتھ کٔنۍ تۄہہِ برونٛٹھمٮ۪ن لُکن پٮ۪ٹھ آیہِ فرض کرنہٕ۔ کیٛازِ یہِ مُسلمان ما سمجھِ یہِ بوٚڑ کانٛہہ مُصیبتا پانس خٲطرٕ؟ یہِ ما ونہِ، ییٚلہِ أمِس رۄب ونہِ، اے مُسلمانہٕ، رٮ۪تٕچ عبادت چھے ژےٚ فرض، ماہِ رمضان چہِ روزٕ چھے فرض، یہِ ما ونہِ، رۄبا، یہِ گوٚو زیادَے تکلیف مےٚ پٮ۪ٹھ؟ أمِس ما باسہِ، مےٚ گژھِ مشقت اَمہِ رٮ۪تس منٛز، رٮ۪تس روزدر روزنہٕ سۭتۍ؟ رۄبن دیُت أمِس أتھۍ سۭتۍ دِلاس، حوصلہ افزٲیی، اے بندا، یہِ چھَنہٕ ژےٚ یوت پٮ۪ٹھ یہِ ماہِ رمضان چہِ روزٕ فرض، تۄہہِ برونٛٹھمہِ اُمتن پٮ۪ٹھ تہِ آسہٕ مےٚ روزٕ فرض کرِمژ۔ گوٚو، اَمہِ سۭتۍ چھُ مُسلمان، یہِ چھُنا واضح دُنیٲوی طور تہِ، اگر کٲنٛسہِ کانٛہہ مُصیبت چھُ یِوان، یہِ چھُ باسان تھوڑا سخ پہم بنسبت اگر سٲرسٕے علاقس یی۔ مثال حظ، کلاسس منٛز گژھِ اکھ بچہٕ فیل، أمِس کوٗتاہ مُشکل گژھِ؟ اگر وۄنۍ ٹیٖچر سارنٕے بچن کرِ فیل، یِمن ما أکسٕے ما گژھِ مُشکل؟ دپہِ ہے، مےٚ یوت نہ حظ چھُس نہٕ، سٲری حظ چھِ فیل کلاسس منٛز۔ گوٚو، یی چھُ رۄبِ کائنات ییٚتٮ۪ن اَسہِ سمجھاوان کہِ تۄہہِ گٔژھ نہٕ مشقت گژھٕنۍ یِمو رمضان چیو روزو سۭتۍ۔ تُہۍ کٔرِو مینٹلی پنُن ذہن تیار، یہِ اوس تۄہہِ برونٛٹھ کٮ۪ن لوٗکن پٮ۪ٹھ تہِ فرض، اس لیے تھٲیِو تُہۍ تہِ خوشی خوشی یِم روزٕ۔ اَمہِ سۭتۍ چھُنہٕ گژھان، مران چھُنہٕ اَمہِ سۭتۍ۔ یہِ اوس سارنٕے پٮ۪ٹھ یِم روزٕ فرض۔ بہرحال، یہِ آو اَسہِ سمجھ۔ ماہِ رمضان چہِ روزٕ چھِ وۄنۍ سارنٕے فرض۔ گوٚو، ماہِ رمضانس منٛز ییٚلہِ اکھ گرُک بٲژ روزدر روزان چھِ، أمِس چھَنہٕ مشقت گژھان کینٛہہ۔ یہِ چھُ وَنان، کیٛازِ باقٕے تہِ چھِ، ہمساے تہِ چھِ، مسجد وٲلۍ تہِ چھِ، کوچہِ وٲلۍ تہِ چھِ، أمِس چھَنہٕ مشقت گژھان۔ مگر ابن رجب الحنبلی کران بیان، شعبانس اندر چھِ زیادٕ سخ روزٕ تھاونہِ، کیٛازِ اَمہِ دۄہ چھِنہٕ سٲری روزدر روزان نفلی روزٕ۔ گوٚو، تَتھ چھِ زیادٕ اہمیت، یِتھ کٔنۍ تہجدس مُتعلق چھُ۔ تہجد کیٛازِ چھُ گِران گژھان أکِس مُسلمانس؟ فجر چھِ پران سٲری، یہِ مُسلمان تہِ چھُ پران، أمِس چھُنہٕ تیوٗتاہ گِران باسان یہِ، مگر تہجد چھُ 10 نفرو، 100 نفرو منٛز اکھا پران۔ گوٚو، اتھ منٛز چھِ زیادٕ پہم محنت أمِس پٮ۪وان کرٕنۍ، ییٚلہِ أکسٕے مُسلمانس یہِ عبادت۔ یِتھے کٔنۍ فرمو رسول اللہ، توے چھُ زیادٕ اجر تتہِ۔ یِتھے کٔنۍ فرمو رسول اللہ صلی اللہ علیہ وسلم، یعنی یتھ رٮ۪تس منٛز چھِ لوٗکھ آسان غافل، گوٚو لوٗکن چھےٚ مشقت گژھان، یعنی شعبانس اندر روزٕ تھاونٕچ۔ بہرحال ٲس اتھ فضیلت، مگر تھاوان چھِنہٕ، توے ٲسۍ رسول اللہ صلی اللہ علیہ وسلم تھاوان، کیازِ کہِ اتھ میلہِ زیادٕ اجر۔ رمضانس اندر چھےٚ سارنٕے پتہ کہِ آز چھُ مولوی صٲب تہِ روزدار، مقتدی تہِ روزدار، مگر شعبانس اندر ترِ نہٕ فکرے آز کُس چھُ روزدار۔ گوٚو اتھ چھُ زیادٕ اخلاص، اتھ منٛز چھُ زیادٕ اجر رۄبِ کائنات۔ تی فرماوان ابن رجب الحنبلی، ونان انہ اشق علی النفوس، کیازِ کہِ امہِ دۄہ ہسا چھُ یعنی نفسن پٮ۪ٹھ گِران گژھان کہِ مُسلمانن منٛز چھِنہٕ سٲری آسان روزدر کینٛہہ، ییٚلہِ اکھا روزِ أمِس چھُ زیادٕ اجر رۄبِ کائنات دِوان۔ اور دوٚیِم یُس فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمو کہِ یہِ ہسا چھُ سُہ رٮ۪تھ یتھ اندر اعمال چھِ ہیوٚر کھسان۔ مگر اگر تُہۍ باقین حدیث مبارکن اندر وٕچھِو، یہِ کِتھ کٔنۍ چھُ جمع گژھان، رسول اللہ صلی اللہ علیہ وسلمو فرمو 21 حدیث مبارکس اندر فرمووُکھ، یعنی ہفتس ژٔنٛدٕروار اور برٛٮ۪سوار چھِ تُہنٛز عملہٕ کھسان ہیوٚر۔ توے ٲسۍ روزدر روزان، نفلی روزٕ، ژٔنٛدٕروار اور برٛٮ۪سوار محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور تۄہہِ گژھِ نا حٲرٲنی، اہن حظ، أکِس حدیث مبارکس منٛز آو وننہٕ، ژٔنٛدٕروار اور برٛٮ۪سوار چھِ عملہٕ کھسان ہیوٚر۔ وۄنۍ بوٗز اَسہِ آز شعبانس اندر چھِ عملہٕ کھسان ہیوٚر۔ یِم چھا کھسان ژٔنٛدٕروار برٛٮ۪سوار کِنہٕ یِم چھِ کھسان شعبانس اندر؟ اور بیٚیِس حدیث مبارکس منٛز فرمو رسول اللہ صلی اللہ علیہ وسلمو کہِ صبح فجر پتہٕ اور عصر وِزِ چھِ تُہنٛز عملہٕ ہیوٚر کھسان۔ مُسلمان چھُنا بظٲہِر گژھان حٲرٲنی، اہن حظ، وۄنۍ چھا کھسان یِم صُبحن عصرس، صُبحن اور عصرس، اور یِم چھا کھسان ژٔنٛدٕروار برٛٮ۪سوار کِنہٕ یِم چھِ کھسان شعبانس اندر؟ یِمن ترٛٮ۪نؤنی حدیثن ہٕنٛز تطبیق، یہِ گژھِ سمجھُن۔ تطبیق گوٚو ییٚلہِ أسۍ واریاہ حدیث جمع کرو۔ أکِس حدیثس منٛز چھُ آسان بظٲہِر اکھ چیٖز، بیٚیِس حدیثس منٛز چھُ آسان بظٲہِر اکھ چیٖز، یِم اَسہِ عقلی طور باسان چھِ، یِم چھِ ٹکراوان، مگر تِمن چھِ تطبیق آسان۔ تطبیق گوٚو، یِم چھِ جمع گژھان اور یہِ چھُ آسان سانہِ عقلہِ تعارض، حدیثن اندر چھُنہٕ تعارض آسان۔ اور امِچ تطبیق چھِ یِہے کہِ پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ ہفتہٕ اور پرٛٮ۪تھ ؤریس چھِ اعمال کھسان ہیوٚر۔ یہِ چھَنہٕ اَکے ساتہٕ کھسان۔ پرٛٮ۪تھ دۄہ چھِ سانہِ عملہٕ کھسان 24 گھنٹن ہٕنٛز ہیوٚر۔ تِم چھِ کھسان فجرس اور عصرس۔ توے یعنی گوٚژھ نہٕ عصر نماز تہٕ فجر نمازُک گوٚژھ زیادٕ وقتُک پابند آسُن مُسلمان۔ کیازِ ییٚلہِ پرٛٮ۪تھ دۄہ أہنٛز عملہٕ کھسن نا ہیوٚر، تتہِ گوٚژھ آسُن لیٖکھِتھ کہِ بنٛد چھُ وٕنکٮ۪ن تہِ نمازِ اندر، فجر نمازِ اندر۔ تتہِ گوٚژھ آسُن لیٖکھِتھ کہِ ییٚلہِ فرشتہٕ ہیوٚر کھسن، اے اللہ، أسۍ کھٔتی از تہِ یِہنٛزٕ عملہٕ تۄہہِ پیش کرنہٕ خٲطرٕ، سُہ چھُے وٕنکٮ۪ن تہِ عصر نماز پران۔ بیٚیہِ دۄہ کھسن تِم عصرس پٮ۪ٹھ، رۄبا، سُہ چھُے وٕنکٮ۪ن تہِ عصر نماز پران۔ گوٚو پرٛٮ۪تھ ساتہٕ گوٚژھ مُسلمان امیُک اہتمام کرُن۔ گوٚو پرٛٮ۪تھ دۄہ تہِ چھِ عملہٕ کھسان ہیوٚر اور پرٛٮ۪تھ ہفتہٕ تہِ چھِ عملہٕ کھسان۔ پرٛٮ۪تھ دۄہ چھِ کھسان دُہچہِ عملہٕ اور پرٛٮ۪تھ ہفتہٕ چھِ کھسان ہفتٕچہِ عملہٕ۔ تِم چھِ کھسان ژٔنٛدٕروار اور برٛٮ۪سوار۔ ییٚمہِ دۄہ روزٕ ٲسۍ تھاوان نفلی محمد رسول اللہ۔ گوٚو اگر از تہِ مُسلمان آسہِ یژھان نفلی روزٕ تھاوُن، یہِ گوٚژھ کوٗشِش کرُن ژٔنٛدٕروار اور برٛٮ۪سوار۔ کیازِ؟ یہِ نیت زٲنِتھ کہِ ژٔنٛدٕروارِ دۄہ کھسن ہفتٕچ میانہِ عملہٕ ہیوٚر، مےٚ چھِ ہفتس اندر گۄناہ گٔمٕتۍ، بلکہِ رۄبِ کائناتن مےٚ مغفرت کٔر ییٚمے چیٖزٕ سۭتۍ کہِ اے اللہ، از چھے ژٔنٛدٕروار، أسۍ کھٔتی ییٚمِس بنٛدٕ سٕنٛز اعمال ہیوٚر ہٮ۪تھ، أمِس گٔے ہفتس گۄناہ، مگر از چھُے نفلی روزٕ تہِ۔ پتہٕ ییٚلہِ برٛٮ۪سوارِ دۄہ کھسن، رۄبا، أمۍ کٔری برٛٮ۪سوارِ پٮ۪ٹھ برٛٮ۪سوارِ گۄناہ، مگر از چھِ أسۍ کھسان أہنٛزٕ عملہٕ ہٮ۪تھ، سُہ چھُے از نفلی روزٕ تہِ۔ گوٚو یِم نعمتہٕ تہِ چھِ رۄبِ کائناتن اَسہِ تھٲومژٕ۔ اہن حظ، رۄبس چھَنا سانٮ۪ن اعمالن ہٕنٛز پتہ؟ رۄب کیازِ وَنان یِم چھِو فجرس تہِ کھسان، عصرس تہِ کھسان، ژٔنٛدٕروار تہِ کھسان، برٛٮ۪سوار تہِ کھسان اور شعبان تہِ کھسان؟ کیازِ مُسلمان ما سونٛچہِ یِہے کہِ وۄنۍ بچہٕ بہٕ گۄناہو نِش؟ أکِس مُسلمانس گژھِ ژٔنٛدٕروارِ دۄہ ہدایت، بیٛاکھ وَنہِ برٛٮ۪سوارِ دۄہ، ہے، از کرو نہٕ گۄناہ۔ کیازِ عملہٕ کھسن ہیوٚر۔ مُسلمانس پرِ فجر، پتہٕ سونٛچہِ أمۍ سۭتۍ، دپہِ، ہے، وۄنۍ کیازِ ترٛاوٕ بہٕ ظہر تہٕ عصر؟ عصرس کھسن وُنہِ اعمال ہیوٚر۔ تتہِ کیٛاہ آسہِ لیٖکھِتھ؟ تتہِ آسہِ لیٖکھِتھ، رۄبا، فجر پٔر نَے، عصر پٔر نَے نہٕ، اس لیے پرٕ بہٕ عصر تہِ۔ گوٚو رۄبِ کائنات چھُ اَسہِ ذمہٕ دار یژھان بناوُن۔ رۄبِ کائنات چھُ یژھان اَسہِ اکاؤنٹیبل بناوُن کہِ تُہنٛز زندگی گژھِ آسٕنۍ ذمہٕ دٲری ہٕنٛز زندگی۔ اگر رۄب ونہِ ہا، نہ حظ، عبادت یِتھ کٔنۍ خۄش چھو کٔرِو، ییٚمہِ ساتہٕ مےٚ خۄش گژھِ تمہِ ساتہٕ واتہِ مےٚ پٮ۪ٹھ، مُسلمان روزِ ہا نہٕ ذمہٕ دار۔ گوٚو أمِس ٲسۍ ذمہٕ دار بناونہٕ یہِ، اکاؤنٹیبل آو، ریسپانسِبل آو یہِ مُسلمان بناونہٕ کہِ ژٕ گوٚژھُکھ پرٛٮ۪تھ دۄہ تہِ ڈِسپلنڈ آسُن کہِ چانہِ عملہٕ کھسن ہیوٚر۔ ژٕ گوٚژھُکھ پرٛٮ۪تھ ہفتہٕ تہِ ڈِسپلنڈ آسُن کہِ چانہِ عملہٕ کھسن ہیوٚر۔ اور ژٕ گوٚژھُکھ پرٛٮ۪تھ ؤریَس اندر تہِ ڈِسپلنڈ آسُن کہِ شعبانس اندر کھسن میانہِ عملہٕ ہیوٚر۔ اس لیے کرٕ بہٕ زیادٕ سے زیادٕ کوٗشش کہِ in one way or the other way بنہٕ بہٕ رۄبِ کائنات سُنٛد فرما بردار۔ یِہے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، "تعرض الاعمال یوم الاثنین والخمیس۔" فرمو رسول اللہ صلی اللہ علیہ وسلم، عملہٕ چھو ہیوٚر کھسان اکھ ژٔنٛدٕروار، بیٚیہِ برٛٮ۪سوار، "فاحب یعرض عملی وانا صائم۔" اتٮ۪ن تہِ فرمووُکھ، بہٕ ہسا چھُس پسند کران امہِ ساتہٕ روزدر روزُن، یِمن دۄن دۄہن نفلی روزٕ، اتھ حالتس اندر کہِ میانہِ عملہٕ یِن رۄبِ کائناتس برونٛٹھ کنہِ پیش کرنہٕ روزدری ہٕنٛدِس حالتس اندر۔ گوٚو توے ٲس شعبان، علت چھےٚ نا کُنی وۄنۍ، توے ٲسۍ شعبانس اندر تہِ زیادٕ روزدر روزان رسول اللہ صلی اللہ علیہ وسلم، اور ژٔنٛدٕروار برٛٮ۪سوار تہِ زیادٕ روزدر روزان محمد رسول اللہ صلی اللہ علیہ وسلم، کیازِ کہِ میانہِ عملہٕ گژھن پیش گژھنہِ رۄبِ کائناتس برونٛٹھ کنہِ یتھ حالتس اندر کہِ بہٕ گوٚژھُس روزدٲری ہٕنٛدِس حالتس اندر رۄبِ کائناتس برونٛٹھ کنہِ پیش کرنہٕ یُن۔ گوٚو یہِ گٔے اکھ علت کہِ مُسلمان گژھِ سمجھُن کہِ یُس شعبان چھُ، اتھ اندر چھِ زیادٕ زیادٕ أمِس نفلی روزٕ تھاوٕنۍ۔ چاہے ایامِ بیٖض ٲسِن، ژٔنٛدٕروار، برٛٮ۪سوار، زیادٕ زیادٕ کوٗشش کرٕنۍ شعبانس اندر روزدر روزٕنۍ۔ اور پتہٕ چھِ کینٛہہ ممنوعات آمٕتۍ شعبانس اندر روزدر روزنس۔ سُہ گوٚو ٲخری دۄہ یُس پتہٕ شعبانُک آسہِ۔ امہِ دۄہ پزِ نہٕ پتہٕ نفلی روزٕ تھاونہِ، کیازِ امہِ پتہٕ چھُ وۄنۍ رمضان اژن وولُے۔ کیازِ اتھ اندر چھِ کینٛہہ بدعات آمٕتۍ بناونہٕ۔ اکھ بدعہ چھُ کہِ بہٕ ہسا تھاوٕ ٲخری دۄہس روزٕ تعظیماً، یعنی ایز اے welcome, بہٕ ہسا کرٕ وۄنۍ ایز اے welcome ماہِ رمضانس روزدٲری ہٕنٛدِس حالتس منٛز۔ یہِ کوٚروُے نہٕ محمد رسول اللہ۔ مےٚ چھُ امہِ برونٛٹھ تہِ کوٚرمُت تۄہہِ پیش، عمل چھنہٕ سانہِ عقلہِ حساب کرٕنۍ، عمل چھےٚ توقیفیہ۔ رۄبِ کائناتن یِتھ کٔنۍ اَسہِ ووٚن عمل کٔرِو، تِتھے کٔنۍ چھِ عمل کرٕنۍ۔ اتہِ چھنہٕ پنٕنۍ عقل لڑاوٕنۍ۔ اور بیٛاکھ اکھ بدعت چھُ بنیومُت، بہٕ ہسا روزٕ رمضان برونٛٹھ، وۄنۍ چھُنہ شعبانٕے آسان، رمضان برونٛٹھ اکھ دۄہ آسہِ نا شعبانٕے، یہِ چھُ ونان بہٕ ہسا روزٕ احتیاطاً، اکھ گوٚو تعظیماً، سُہ تہِ چھُ بدعت۔ بیٛاکھ گوٚو احتیاطاً۔ احتیاطاً گوٚو، ہے خبر بنان چھُ أزی ما آسہِ ہا رمضان، متہٕ روٗزتن باقٕے، بہٕ روزٕ أزکہِ پٮ۪ٹھے۔ مگر دیٖنس اندر چھُنہٕ شک آسان کرُن۔ یعنی یہِ چھُ اکھ اصوٗل فقہس اندر کہِ یعنی الیقین لا یزول بالشک۔ ییٚلہِ مسلمان اجتماعی طور کرِ از مقرر گژھِ اسلٲمی قومس اندر یا متہٕ ٲسۍتن اسلٲمی قوم، ہے رمضان ہسا چھُ پگہٕے پٮ۪ٹھ، یہِ کیازِ ونان بہٕ روزٕ أزکہِ پٮ۪ٹھے احتیاط؟ یہِ ہیٚچھنٲے نہٕ رسول اللہ۔ پتہٕ ٲسۍتن تہِ احتیاطاً، یہِ حظ رمضان أزکہِ پٮ۪ٹھے شروع گوٚمُت، مگر مسلمانو نیوٗ اجماع کہِ پگہٕے پٮ۪ٹھ چھُ از آو نہٕ أتھۍ ژٔنٛدٕر۔ أمِس چھُنہٕ احتیاطاً وۄنۍ ٲخری دۄہس شعبان کِس روزدر روزُن۔ منٛزٕ باگ روٗزِن شعبان کٮ۪ن یعنی 12، 13، 14 اسلٲمی رٮ۪تھ، ژٔنٛدٕروار، برٛٮ۪سوار روٗزِن، مگر رمضان چھُ وۄنۍ پگاہ، وۄنۍ روٗزِن یہِ ازی شعبانس منٛز ٲخری دۄہس پٮ۪ٹھ روزدر۔ اتھ چھُ ممنوع کران قرار علماء کرام۔ اور امہِ پتہٕ چھُ ابن رجب الحنبلی رحمہ اللہ اتھ شعبان رٮ۪تس ونان، یتھ منٛز تۄہہِ حٲرٲنی گژھِ، بلکہِ مےٚ تہِ۔ اسلاف ٲسۍ اتھ رٮ۪تس ونان شہر القریٰ، قرآنُک رٮ۪تھ۔ یعنی أسۍ کتھ چھِ، قرآن گوٚو نا نازل ماہِ رمضان، یہِ سمجھزیو تُہۍ۔ قرآن چھُ نازل گوٚمُت ماہِ رمضانس اندر۔ اور اتھ چھِ بالکل قرآنِ کریمس اندر مختلف آیات چھِ اتھ دلیل، یتھ اندر انا انزلناہ فی لیلۃ القدر وما ادراک ما لیلۃ القدر۔ یہِ چھُ واضح کہِ یہِ قرآن ہسا کوٚر اسہِ نازل لیلۃ القدرس اندر۔ اور پتہٕ آو بیٚیِس جایہِ قرآنِ کریمس اندر فرماونہٕ، شہر رمضان الذی انزل فیہ القرآن۔ رمضانٕے چھُ سُہ رٮ۪تھ یتھ اندر قرآن گوٚو نازل۔ شکوکس اندر چھِ تِم مسلمان یِم سمجھان چھِ رجبس اندر ہسا چھُ قرآن نازل گوٚمُت۔ نہ، یہِ کرٕ بہٕ تۄہہِ عرض کِتھ کٔنۍ چھُ گوٚمُت رمضانس اندر اور کِتھ کٔنۍ گوٚو باقین رٮ۪تن اندر۔ سورہ دخانٕچ سۄ آیت، انا انزلناہ فی لیلۃ مبارکۃ انا کنا منذرین فیہا یفرق کل امر حکیم۔ رۄبِ کائنات فرماوان، بے شک اسہِ کوٚر یہِ أکِس رٲژ اندر یہِ قرآن نازل، سۄ چھےٚ بابرکت راتھ، یعنی راتھ، اور سۄ ہسا چھِ سۄ راتھ یتھ اندر مختلف حکم چھِ یِوان طے گژھنہٕ۔ واریاہ چھِ سمجھان یہِ ہسا چھِ شعبانٕچ 15ہِم راتھ، یہِ چھَنہٕ یہِ راتھ، یہِ سمجھزیو تُہۍ۔ کیازِ؟ سمجھزیو تُہۍ، قرآنُک گۄڈٕنیُک تفسیٖر چھُ قرآنٕے آسان۔ قرآنس چھِنہ تفسیٖر کران علماء، مگر علماءو برونٛٹھ، امامو برونٛٹھ چھُ گۄڈٕنیُک تفسیٖر قرآنس قرآنٕے کران۔ القرآن یفسر بعضہ بعضا۔ قرآن کِس بعض حصس چھُ بعض تفسیٖر۔ گوٚو، یۄس یہِ آیت چھِ، اتھ منٛز اوٚن نہٕ رۄبن نہ شعبان نہ رمضان۔ رۄبن ووٚن، یہِ ہسا چھِ اکھ راتھ یتھ منٛز نازل گوٚو قرآن، یہِ ہسا چھِ برکت واجیٚنۍ راتھ، اور اتھ اندر چھِ مختلف فٲصلہٕ طے گژھان۔ کُس مرِ یتھ ؤریس، کُس زیٚیہِ نوٚو، کیٛاہ گژھِ، کٔمِس کۄس اللہ تعالیٰ بچٲیِن ٹریجڈی یی، کٔمِس کُس خٲر یی، یہِ ہسا چھُ اتھ رٲژ منٛز طے گژھان۔ مگر رۄبن ہیوٚت نہٕ رٲژ ہُنٛد ناو۔ بیٚیِس جایہِ ووٚن رۄبِ کائناتن وۄنۍ سورہ قدرس اندر یِہوٚے، انا انزلناہ فی لیلۃ القدر، اسہِ ہسا کوٚر یہِ قرآن نازل لیلۃ القدرِ منٛز۔ وما ادراک ما لیلۃ القدر، تۄہہِ کیٛاہ پتہ چھِ سۄ راتھ کیٛاہ چھِ؟ لیلۃ القدر خیر من الف شہر، سۄ ہسا چھِ ساسو رٮ۪تو ہٕنٛدِ کھۄتہٕ بہتر۔ تنزل الملائکۃ والروح، اتھ اندر چھِ ملائک وسان، بیٚیہِ جبریل علیہ الصلوۃ والسلام، اور امہِ پتہٕ فرماوان، تنزل الملائکۃ والروح فیہا باذن ربہم من کل امر، اور تِم چھِ پتہٕ یعنی رۄب سٕنٛدِ اذنہٕ سۭتۍ وسان، پتہٕ مختلف معاملات طے کران۔ گوٚو، سورہ دخانس اندر تہِ آو تی وننہٕ، سورہ قدرس اندر تہِ آو تی وننہٕ۔ امہِ پتہٕ گوٚو، نہ ووٚن رۄبن ہۄتھ منٛز کہِ یہِ چھا یعنی رمضان، نہ ووٚنُن یتھ اندر یہِ چھا شعبان یا رمضان۔ مگر یِمن دۄنوٕنی دلیلن کٔر جمع رۄبِ کائناتن پتہٕ سورۃ البقرہ آیت نمبر 185، شہر رمضان الذی انزل فیہ القرآن۔ سُہ ہسا چھُ رمضان پتہٕ یتھ رٲژ متعلق اسہِ کتھ کٔر، یتھ اندر یہِ قرآن نازل گوٚو۔ قرآن چھُ نازل گوٚمُت ماہِ رمضانس اندر لیلۃ القدر اندر۔ اور وۄنۍ ہیٚکہِ مُسلمانس سوال ؤتھِتھ، اہن حظ، قرآن گوٚو رمضان سُے یوت نازل، باقین رٮ۪تن اوس نا نازل گژھان رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ قرآن۔ مگر سمجھزیو کیٛاہ چھُ، انزل الی السماء الدنیا فی لیلۃ القدر۔ قرآن چھُ اِکوَٹَے، یُس سُہ مصحف چھُنا اَسہِ برونٛہہ کَنہِ، سورۃ الفاتحہ پٮ۪ٹھ سورۃ الناسَس تام، 30 سپار گٔے اِکوَٹَے نازل لوح محفوظ پٮ۪ٹھ آسمانِ دُنیاہَس پٮ۪ٹھ لیلۃ القدرِ اندر۔ یہِ سمجھزیو۔ أکسٕے رٲژ اندر گوٚو سورُے قرآن نازل لوح محفوظ پٮ۪ٹھ الی السماء الدنیا، یُس أسۍ یہِ آسمان وٕچھان چھِ، گۄڈٕنیُک آسمان۔ اوٚتن تام گوٚو یہِ قرآن اِکوَٹَے نازل۔ انزل، انزل چھِ عربی پٲٹھۍ ونان ایبرپٹ ریولیشن۔ ایبرپٹ ریولیشن گٔے اِکوَٹَے نازل گژھُن۔ یعنی اِکوَٹَے گوٚو قرآن نازل لوح محفوظ پٮ۪ٹھ آسمانِ دُنیاہَس پٮ۪ٹھ، یہِ گوٚو لیلۃ القدرِ اندر۔ ونزل الی الدنیا، اور امہِ پتہٕ ووٚتھ یہِ دُنیاہَس پٮ۪ٹھ مفرقاً، یہِ ووٚتھ وار وار پتہٕ 23 ؤرین محمد رسول اللہ باقین رٮ۪تن اندر۔ گوٚو پتہٕ ٲس وار وار حکمت اعتبار، کانٹیکسٹ اعتبار، شان نزول اعتبار، کیٛاہ حالت چھِ وٕنکٮ۪ن مکس اندر، مدینس اندر، پتہٕ ٲس وار وار آیتہ آیتہ سورہ سورہ نازل گژھان محمد رسول اللہ۔ گوٚو یہِ چھےٚ تطبیق، یہِ سمجھزیو۔ أسۍ کیٛاہ وَنان؟ رۄب چھُ وَنان، مےٚ کوٚر لیلۃ القدرِ اندر قرآن نازل، مگر پتہٕ وَنان 12ؤنی رٮ۪تن اوس نازل گژھان رسول اللہ صٲبن پٮ۪ٹھ۔ گوٚو لیلۃ القدرِ اندر گوٚو اِکوَٹَے قرآن نازل آسمانِ دُنیاہَس پٮ۪ٹھ، اَتہِ پٮ۪ٹھ ووت پتہٕ وارٕ وارٕ رسول اللہ صلی اللہ علیہ وسلم۔ اور یہِ لیلۃ القدر چھِ رمضانس اندر، یہِ رات چھَنہٕ شعبانس اندر۔ مگر وۄنۍ چھُ سوال، شعبانس کیازِ چھِ علماء کرام ونان شہر القرآن؟ یعنی شعبان پٮ۪ٹھٕے گٔژھ مسلمان امہِ قرآنٕچ تلاوت آسُن کران۔ سٲنۍ اسلاف ٲسۍ شعبانس اندر ییٖژاہ تلاوت امہِ قرآنٕچ کران، کیازِ ونان ٲسۍ وۄنۍ چھُ رمضان یِنہٕ وول۔ امہِ پتہٕ چھُ شعبان پتہٕ، یوٗتاہ ٲسۍ تلاوت کران، شعبانس پیوٚو ناوٕے شہر القرآن۔ یہِ ہسا چھُ سُہ رٮ۪تھ یتھ منٛز زیادٕ زیادٕ تلاوت گٔژھ قرآنٕچ گژھٕنۍ۔ مگر اسہِ منٛز کۭتیاہ چھِ شعبانس تلاوت کران زیادٕ زیادٕ؟ أسۍ چھِنہ ڈیفر کران، أسۍ چھِ ونان، اہن حظ، وۄنۍ کیٛاہ فٲیدٕ چھُ قرآن کرُن شروع، وۄنۍ کرو رمضانس منٛز۔ نہ، یہِ گوٚژھ شعبان پٮ۪ٹھٕے اکھ مسلمان امہِ قرآنٕچ یہِ تلاوت شروع کرُن۔ اور توے چھِ علماء کرام فرماوان، ونان، یِتھ کٔنۍ مےٚ امہِ برونٛٹھ تہِ چھُ تۄہہِ ووٚنمُت، لفظ اللہ، لفظ اللہُک مطلب گوٚو سۄ ذات یۄس عبادتس لائق چھےٚ، ذو الالوہیت۔ گوٚو لفظس منٛزٕے چھُ چھُپِتھ کہِ رۄبس بغٲر چھَنہٕ عبادت کٲنٛسہِ کِہیٖنۍ۔ اتھ منٛز چھُ حصر۔ حصر مراد گوٚو رۄبٕے یوت چھُ عبادتس لائق، یِہوٚے مراد گوٚو اللہ۔ الف لام لام تہٕ گول ہا۔ یِتھے کٔنۍ چھُ قرآن درٛامُت قرأ یقرأ پٮ۪ٹھ۔ قرأ یقرأ گوٚو پرُن، عام پرُن۔ قرأ یقرأ، اقرأ۔ اقرأ گوٚو فعل امر، پر سا ہے۔ مگر قرآن چھُ صیغہ مبالغہ۔ مبالغہ گوٚو، یہِ چھُ عربیس اندر سُہ گریمیٹیکل وٲرڈ یتھ لفظس منٛزٕے چھُ شُپِتھ زیادتی۔ گوٚو ییٚلہِ أسۍ قرآن ونو نا، ژھوٚرُے قرآن، نہ ووٚن أسۍ کٲنٛسہِ ژٕ پر سا، نہ ووٚن أسۍ کٲنٛسہِ کم پر سا یا زیادٕ پر سا۔ ییٚلہِ ونو یہِ کیٛاہ حظ چھُ قرآن، مراد گوٚو زیادٕ پرن واجِنۍ کِتاب۔ گوٚو قرآن چھِ سۄ کِتاب یۄس مسلمان عموٗمی طور زیادٕ گوٚژھ آسُن پران۔ پتہٕ چھَنہٕ کتھے رمضانس اندر کوٗتاہ پرِ اور شعبانس اندر کوٗتاہ پرِ۔ یہِ چھُ صیغہ مبالغہ۔ یِتھ کٔنۍ رحمان چھُ، رحمان گوٚو واریاہ زیادٕ رحم کرن وول، قرآن گوٚو واریاہ زیادٕ کِتاب پرن واجِنۍ۔ یا یِتھ کٔنۍ تُہۍ وٕچھِو صیغہ مبالغہ گرامرس اندر دجال، دجل گوٚو دھوکہٕ دیُن، دجال گوٚو واریاہ زیادٕ دھوکہٕ دِنہٕ وول، سُہ گوٚو دجال۔ گوٚو سمجھُن چھُ مسلمانس، یُس یہِ قرآن چھُ، یہِ چھُ أمِس شروع کرُن اَمے، یعنی رجبہٕ پٮ۪ٹھے۔ أمِس چھُنہٕ شعبانس پیارُن، رجبہٕ پٮ۪ٹھے چھُ مسلمانس، یعنی رمضان کِس، یعنی اہمیتس اندر رجبہٕ پٮ۪ٹھے قرآن یوٗت پرُن کہِ شعبانس اندر چھنہٕ کتھے پتہٕ، رمضانس اندر گوٚژھ یہِ بالکل تیار آسُن پتہٕ عبادت کرنہٕ خٲطرٕ۔ توے چھُ علماء کرام فرماوان، یِہوٚے ابن رجب الحنبلی لطائف المعارفس اندر فرماوان کہِ مضى رجب وما احسنت فيه وهذا شهر شعبان المبارك۔ اے مسلمانا، رجب تہِ نیرِ چانہِ زندگی اندر، یتھ رٮ۪تس أسۍ آز پنٕنۍ زندگی گُزاران چھِ۔ اے مسلمانا، یہِ رٮ۪تھ، رجبُک رٮ۪تھ تہِ نیرِ چانہِ زندگی اندر۔ پتہٕ اژِ شعبان، یُس مبارک رٮ۪تھ چھُ، یُس نہٕ اسہِ سمجھمُت مبارک۔ أسۍ چھِ ونان مبارک چھُ رمضان، شعبان چھُنہٕ اَسہِ کینٛہہ مبارک باسان، مگر اسلاف ٲسۍ ونان یہِ چھُ مبارک وول، برکت وول رٮ۪تھ۔ اور امہِ پتہٕ فرمان ابن رجب الحنبلی، فيا من ضيع الأوقات جهلا بحرمتها أفق واحذر بوارق۔ اے انسان، ییٚمۍ جہالت سبب رجب تہِ کوٚر ضایع، رمضان، یہِ حظ یہِ شعبان تہِ کوٚر ضایع، وۄنۍ گژھ ہُشار، یۄس ژےٚ تبٲہی یِنہٕ واجِنۍ چھے، تتھ تبٲہی کھوژ، تقویٰ وول بن۔ گوٚو رمضانٕے یوت چھُے نہٕ کٲفی جہنم نِش بچنہٕ خٲطرٕ۔ اگر جہنم نِش بچُن چھُے، تیٚلہِ چھُے نہٕ رمضانس پرٛارُن کینٛہہ، تیٚلہِ چھُے امہِ برونٛٹھ شعبان، تتھ اندر تہِ کر محنت۔ تمہِ برونٛٹھ چھُے رجب، از حرمت وول رٮ۪تھ، أزکہِ پٮ۪ٹھے لاگ تیٲری کرٕنۍ رمضانس خٲطرٕ۔ کیازِ تبٲہی چھے بٔڑ، جہنم چھے بوٚڑ۔ یتھ جہنمس متعلق رسول اللہ صلی اللہ علیہ وسلمو فرمو، اکہِ ساتہٕ ٲسۍ صحابن اندر بِہِتھ، اتہِ گوٚو اکھ ٹاس۔ یِتھ کٔنۍ أسۍ تہِ چھِ کُنہِ ساتہٕ دھماکٕچ یہِ حظ آواز بوزان۔ رسول اللہ صلی اللہ علیہ وسلم ووٚن صحابن، تۄہہِ منٛز چھا کٲنٛسہِ پتہ یہِ آواز کمِچ گٔے، یہِ دھماکٕچ آواز؟ صحابو کوٚر عرض، نہ حظ یا رسول اللہ صلی اللہ، اسہِ نہ حظ چھنہٕ پتہ یہِ آواز کمِچ آیہِ، تُہی حظ چھِو زانان، اللہ تعالیٰ چھُ زانان، رسول چھُ زانان۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، تیٚلہِ بوٗزِو، از برونٛٹھ ہتہٕ بٔدۍ یا ساسہٕ بٔدۍ ؤری ہسا آیہِ جہنم چہِ بٹھِ پٮ۪ٹھ اکھ کٔنۍ بۄن لگاونہٕ، از وٲژ سۄ تمہِ کِس ژوٚکِس تام۔ اللہ اکبر۔ یہِ گٔے تمچی آواز۔ وۄنۍ وٕچھِو تُہۍ گہرٲیی کۭژاہ چھِ جہنمس۔ یتھ بٹھِ پٮ۪ٹھ بۄن تام ہتہٕ بٔدۍ اور ساسہٕ بٔدۍ ؤری واتن۔ گوٚو امہِ جہنم نِش چھُ بچُن۔ اتھ چھا پرٛارُن بہٕ پرٕ قرآن ماہِ رمضانس اندر؟ گوٚو یہِ چھُ رجب پٮ۪ٹھ شروع۔ تی ونان ابن رجب، ونان تبٲہی چھو یِنہٕ واجِنۍ، اللہ تعالیٰ بچٲیِن۔ امہِ تبٲہی نِش اگر بچُن چھُو، تیٚلہِ مہٕ کٔرِو پنُن وقت ضایع کینٛہہ۔ تیٚلہِ کیٛاہ کٔرِو کٲم؟ تیٚلہِ کٔرِو تدارک ما استطعت من الخطایا، یُس تہِ ژےٚ خطا گوٚے، امیُک کر تدارک، یعنی پننِس بیبِس ہٮ۪کھ کٲشِر پٲٹھۍ مُشُک، اور امہِ پتہٕ بتوبۃ مخلص، سُہ مُشُک کیٛاہ گوٚو بیبِس ہُنٛد؟ سُہ چھُنہٕ وُچھنُے یوت پٔزۍ پٲٹھۍ مُشُک کینٛہہ، سُہ ہسا گوٚو، سُہ کر سا یعنی خلوصُک توبہٕ کر۔ توبہٕ کر أزکہِ پٮ۪ٹھے، واجعل مدارک، اور ژٕ بناو پنُن مقصدٕے کہِ بہٕ گوٚژھُس جہنم نِش بچُن، اور امہِ پتہٕ علی طلب السلامہ من جحیم، اگر ژےٚ جہنم نِش بچُن چھُے، فخیر ذوی الجرائم من تدارک، تیٚلہِ سمجھ جُرم کرن وٲلۍ انسان تہِ چھِ تِمے اصل یِم پتہٕ توبہٕ کرن۔ التائب من الذنب کما لا ذنب لہ، یُس فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، توبہٕ کرن وول چھُ سُہ بہتریٖن یُس توبہٕ کرِ، توبۃ النصوح کرِ، امہِ پتہٕ بچایہِ پنُن پان جہنم نِش۔ یہِ ہسا چھُ تیُتھُے شخص زن تہِ زن چھِنہٕ أمۍ گۄنہٕے کٔرمٕتۍ۔ تی فرمان ابن رجب ونان، گۄناہ چھِ گژھان سارنٕے، جُرم چھِ گژھان سارنٕے، مگر بہتریٖن جُرم کرن وول گوٚو سُہ یُس أزکہِ پٮ۪ٹھے پانس تدارک کرِ، أزکہِ پٮ۪ٹھے توبہٕ کرِ کہِ نسا جہنم نِش چھُ بچُن، اتھ چھُنہٕ رمضانس تام پرٛارُن۔ اہن حظ، بیٚیہِ کیٛاہ پرٛارِ مُسلمان رمضانس تام؟ آزے لۄکٹٮ۪ن ہٕنٛز زندگی چھِ ان ایکسپیکٹڈ۔ تیٚلہِ ٲسۍ برونٛٹھ بوزان پھلٲنۍ بُزرگ موٗد۔ آز چھِنہ اللہ تعالیٰ بچٲیِن ینگسٹرز، ہارٹ اٹیکس، ایکسیڈنٹس، اللہ تعالیٰ کٔرِن سارنٕے حفاظت۔ أسۍ کتھ پیارو کہِ وۄنۍ یی رمضان؟ أمِس چھُ رجبس منٛزٕے توبۃ النصوح کرُن، کیازِ ییٚلہِ یہِ رمضانس پرٛارِ، یہِ زن موٗد شعبانس اندرٕے۔ اور یہِ چھےٚ بٔڑ تبٲہی جہنم، اللہ تعالیٰ بچٲیِن۔ اور امہِ پتہٕ ٲخری حق یُس اسہِ ییٚمہِ رجبُک اور شعبانُک چھُ، سُہ گوٚو کثرت استغفار۔ یعنی حق، اہمیت کیٛاہ چھِ شعبانٕچ؟ روزدر روزنہٕ علاوٕ مُسلمان گوٚژھ أزکہِ پٮ۪ٹھے یعنی استغفار زیادٕ زیادٕ کرُن۔ کیٛازِ؟ یہِ سمجھزیو تُہۍ، یہِ چھُ اکھ جنرل اصوٗل، نہ چھُ یہِ تعلق تھاوان رمضانس سۭتۍ، نہ چھُ یہِ شعبانس سۭتۍ، یہِ چھُ جنرل اصوٗل۔ یوٗتاہ مُسلمان گۄناہ گار زیادٕ آسہِ، تیوٗتاہ چھُ یہِ خٲرٕ نِش دوٗر یِوان تھاونہٕ۔ یہِ چھُ اکھ رۄبہٕ سُنٛد قونوٗن دُنیاہس اندر پکان۔ یوٗت مُسلمان زیادٕ گۄناہ چھُ کران، تیوٗت چھُ أمِس رۄب خٲرٕ نِش پتھ پتھ اکھ اکھ سٹیپ کران۔ یوٗت مُسلمان نیکی پکہِ برونٛٹھ، تیوٗت چھُ أمِس رۄب زندگی اندر خٲر برونٛٹھ برونٛٹھ انان۔ یہِ چھُ اکھ جنرل اصوٗل۔ گوٚو وۄنۍ چھُ ماہِ رمضان خٲرٕ وول رٮ۪تھ، یہِ کٕمن لارِ وۄنۍ؟ یہِ لارِ تِمنٕے یِمو امہِ برونٛٹھٕے پنُن پان خٲرس کُن پکنومُت آسہِ۔ یِم امہِ برونٛٹھ گۄناہ کرن برابر فرسٹ رمضان تام، گوٚو یِم چھِ گۄناہن اندر زیادٕ، یِمن چھنہٕ گارنٹی امہِ اصوٗلہٕ مُطٲبِق کہِ رۄبِ کاینات دِیہِ یِمن پتہٕ رمضانس اندر تہِ عمل کرنہٕ۔ پتہٕ چھُ بعض اوقات اللہ تعالیٰ بچٲیِن یِمن انسانن رمضانس اندر تہِ دِلس کُلُف کران۔ کیازِ گۄنہٕکہِ زیادتی سۭتۍ چھُ یہِ خٲرٕ نِش پتھ یِوان تھاونہٕ۔ اور یہِ چھُ واضح، رمضان چھُ خٲرُک رٮ۪تھ۔ اور یہِ لارِ تٔمسٕے یُس مُسلمان أزکہِ پٮ۪ٹھَے خٲرُک پیکر بنہِ، خٲرُک پیروکار بنہِ۔ رۄبِ کائناتس کُن چھُ دعا کران، رۄبِ کائنات دِیِن اسہِ أزکہِ رجبہٕ پٮ۪ٹھَے، یُس اکھ حرمت وول رٮ۪تھ چھُ، شعبانس اندر تہِ یعنی زیادٕ زیادٕ نیکی کرنُک توفیق۔ أقول قولي هذا وأستغفر الله لي ولكم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. آمين يا رب العالمين. مسجد ہُنٛد چندٕ گژھِ بالکل مختصر وقتس اندر جمع۔ رۄبِ کائناتس کُن چھُ دعا کران، رۄبِ کائنات کٔرِن اَسہِ قرآن و سنتُک فہم عطا۔ یہِ چھِ اکھ چِٹھۍ حظ وٲژمٕژ، یہِ چھِ بٮ۪مار، واللہ اعلم یہِ چھا خاتوٗن کِنہٕ یہِ چھُ مرد، مگر اصلی اصوٗل کرٕ بہٕ بیان۔ اگر کٲنٛسہِ معاونتٕچ ضروٗرت آسہِ، سُہ گوٚژھ پنٕنۍ لیٹر حظ جمعہ برونٛٹھ